أسۍ چھِ آمٕتۍ چھانبٲرۍ پٮ۪ٹھ چھانبٲرۍ واریاہ خوشی چھِ اِنشاء اللہ ما گوٚژھ پنٛنہِ قومہٕ خٲطرٕ دُعا پنٛنہِ اُمتہٕ خٲطرٕ اِنشاء اللہ خاص کٔرِتھ کشمیٖر خٲطرٕ پنٛنِس قومَس چھَس منٛگان دۄیہِ خٲرا بیٚیہِ کینٛہہ رحمتٕچ نظر کٔرِو اَسہِ کٔرِن جوانَن رحم اَسہِ کٔرِن جوانَن رحم کشمیٖرَس کٔرِن آزاد اَصلُک ہدایت دِنو حفاظت کٔرِو رفاقت کٔرِو میون خۄدا تھٔنِو اَرِ زُ تہٕ دَرِ بشیٖر احمد بٹھو ترٛال ژےٚ آیو سا ترٛال ژےٚ فٔسٹ فٕلایٹ مےٚ اللہ تعالیٰ نِش جاے کہِ ہم اس مےٚ آیے ہیں اور ہم اللہ تعالیٰ سۭتۍ دُعا کَرٕنۍ یہِ یُس مُصیٖبت مےٚ ہم پھسے ہوے ہیں خاص کر کشمیٖر کہِ لوٗکھ ہم ٲسۍ ہم اس مُصیٖبت سۭتۍ نِکلے اللہ تعالیٰ ہمیں فضل کَرے ہمیں اللہ تعالیٰ ہمیں امن امان سے نوازے اور ہمیں وہ خوشحالی لائے جس خوشحالی سے ہم پورے لوگ جو ہیں خوش دامن اور خوشحال ہو جائے میں اللہ تعالیٰ کا مہمان ہوں اس وقت انہوں نے مجھے بلایا اور میں بہت خوش ہوں کہ مجھے پہلے ہی ٹرائی میں مجھے اللہ تعالیٰ نے اپنے خانہ کعبہ کے لیے بلایا ہوا ہے سوپور سنگی پورہ پٮ۪ٹھ مےٚ چھُ ناو یاسمیٖن ہٮ۪کو نہٕ أسۍ ؤنۍتھٕے أسۍ کۭژاہ خوشی چھِ وٕنکٮ۪نَس کَران اَسہِ بُلٲے اللہ تعالیٰ ہُنٛد تَتھ دربار پاکَس زٕ ترٛےٚ ٹرٛاے کَرے پَتہٕ پٮ۪ٹھ گوٚو کووِڈ پَتہٕ ہیٚکِتھ نہٕ ترٛٲوِتھٕے تَمہِ برونٛہہ تہِ ہیٚکِتھ نہٕ ترٛٲوِتھٕے کینٛہہ تہٕ یِہُس شُکُر رۄبُ العالمیٖنَس کُن شُکُر رۄبُ العالمیٖنَس کُن یِہُس ترٛٲوِتھ أسۍ اللہ تعالیٰ تھٲیِن وارٕ سٲرسٕے کَشمیٖرَس کٔرِن اللہ تعالیٰ احسان کٔرِن سارنٕے وٕنۍ تیٚلہِ پَتہٕ کٔرِن سٲنِس کَشمیٖرَس احسان اللہ تعالیٰ احسان Я понял. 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 Я пон